Roll number 1۔ Yes madam. T V یَس منٛز چھِنہ وَنان تِم ہُہ، یِم أڑۍ آسان گَرِ تِم ہُم۔ اچھا، تِم 29۔ 21 پٮ۪ٹھ 29 تام۔ گدوٗ۔ کۄس، کۄس؟ علی رانٹس۔ تُہۍ کیٛاہ گوٚس؟ چمنہِ ہُنٛد برٛٮ۪گ۔ اَدٕ ژےٚ چھُکھ وَنان پانہٕ یَتھ۔ وۄنۍ اَکھ لِوَن کھنی۔ اَن بیل، اَن بیل، اَن بیل، اَن بیل، اَن بیل۔ مہم دیو، مہم دیو۔ روٚس سیوٚد۔ مہم دیو، روٚس سیوٚد، روٚس سیوٚد۔ مہم دیو، رَٹاے۔ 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 مہم دیو، رَٹاے۔ ڈرائیور شہید۔ ہیلو۔ السلام علیکم۔ السلام علیکم۔ ہے، کھیٚیہِ ہا نہٕ؟ او وَنہٕ۔ یَپٲرۍ یہِ، یَتھ ژھٕنہِ بِلوٗٹُتھ۔ آ، یہِ کیٛاہ أتھی؟ اَدٕ بِلوٗٹُتھ ژھٕنہِ ہو۔ یہِ کیٛاہ گاڑِ تَلٕے؟ اَوا، اَوا۔ لوٚت کر، لوٚت کر ہُہ۔ نار بَنہِ کُس تام، چلو۔ اَوا، یِمو أکہِ ہَتھا، وۄنۍ یِمو أسۍ صُبحَس۔ دوٚپمَے صُبحَس یِمو وۄنۍ۔ ژٕ یِکھ نا؟ کیٛازِ؟ أسۍ ییٖزیو۔ آ، ٹھیٖک چھُ، صُبحَس یِمو أسۍ اوٚتتھٕے۔ میون نمبر چھُ صاحب لال۔ وٕنکیٚس تہِ آیہِ مےٚ بٔتھِ، وۄنۍ یِمو پوٗرۍ کھنٛڈ۔ اچھا، تُل بہٕ کیٛاہ سیوٚد پھٔلۍ، کیٛاہ سیوٚد؟ یَتھ ترٛاو سیوٚد۔ کیٛاہ اوسُے تٔتھی بِہِتھ ییٚتٮ۪ن واتیو؟ And the few few, and the few few, and the few few. اچھا، اچھا، اَتھ ہے ٹرٛسِنٛگ چلان نمبرَسٕے آو۔ ٹرٛسِنٛگ؟ اَتھ ہے کیٛاہ تام چلان، اَتھ ہے زبردست آواز یِوان۔ دَپان یہِ چھُ جمپ کران۔ یَتھ نمبرَس دۄنوٕنی۔ دَپان یہِ چھُ جمپ کران تہٕ۔ با خۄدا، اَتھ ٲس سۄ آواز تیز بدلی۔ فِلم نہ تہٕ ژٕ کیٛاہ، یہِ نا غلط کَتھ کَرٮ۪کھ۔ وَلَے، یہِ کیٛاہ چھُ کران؟ تَوَے چھُ یہِ دوٚپمَے، اَوا، اَوا۔ یا درٛامُت، یا درٛامُت، یا درٛامُت۔ ہا؟ یا ناٹہِ پھوٚل اوس یَڑا۔ گاڈے پھوٚل، یہِ کَتھ کِژھ بوٗزُتھ تیٚلہِ؟ اَتھ ہا یِوان تٲنٛراے کیٛاہ تام۔ کۭتیاہ آوُتھ؟ اچھا، اچھا، یہِ کیٛاہ اوس؟ ہے، موجی، کیٛاہ چھِ تھو گاڈٕ لَب، گاڈٕ لَب۔ یہِ گوٚو جبر۔ یہِ گوٚو بناوُن۔ تَتہِ ژھُنمُت۔ ژھُنمُت پٲٹھۍ ہیوٚر کُن۔ اچھا، تُلِو کیٛاہ؟ سٹاپَس پٮ۪ٹھ چھِ گژھان۔ اچھا، اچھا، تہٕ۔